فوجس کُن یکبارے، فوج یکبارے۔ اللهم صل على محمد۔ قلعس کُن یکبارے، فوج یکبارے۔ صلوات۔ اللهم صل على محمد۔ وٲتِتھ پٮ۪ٹھ خندقس لٔگۍ درٕ دِمو تارے، کِتھ پٲٹھۍ دِمو؟ خدا کٔرنو قبوٗل۔ آمین۔ وٲتِتھ پٮ۪ٹھ خندقس لٔگۍ درٕ دِمو تارے، کِتھ پٲٹھۍ دِمو؟ اللهم صل على محمد۔ خدا سوزِن رحمت یِمن ونن والٮ۪ن۔ یتھ ترٛیٚیمِس پڑاوس منٛز ونان منشی محمد یوسف، وٕچھ کتھ اندازس منٛز ونان، یُس یہِ مضموٗنٕچ جمشید چھُ، یہِ چھُ امہِ برونٛہہ ونان یہِ مرثی۔ خدا سوزِن رحمت تِمن پرن والٮ۪ن۔ دپان، یُس نبی اوس، ییٚلہِ تٔمِس اسلامُک دعوت پیٚیہِ ہا کُنہِ علاقس دیُن، تتہِ پہلوان آسن یا نہٕ آسن، تِمن اوس گۄڈٕ پٮ۪وان نفر سوزُن، تۄہہِ حض چھُ سون اسلام تسلیم کرُن۔ اتھ منٛز چھُ تۄہہِ بوٗزمُت، کۭتیاہ جنگ گٔے، کۭتیاہ واقعہ گٔے۔ اَڑیو اوٚن ایمان کتھِ سۭتی، اَڑیو اوٚن اخلاق سۭتۍ، اَڑیو اوٚن پیغمبر سٕنٛدِ نظرِ سۭتی، اَڑیو ہٲو خۄددٲری، تِم ٲسۍ پہلوان، تِم ٲسۍ پنُن جاے ہم ہم کران۔ اتھ منٛز سوٗزُکھ کینٛہہ نفر خیبر، کُجا مدیٖنہٕ تہٕ کُجا خیبر۔ تتہِ ٲسۍ مشہوٗر پہلوان زٕ، أکِس اوس ناو حٲرث، بیٚیِس اوس ناو مرحب۔ مرحب اوس أکِس أکِس ڈنگس 40 40 مشک شراب چٮ۪وان۔ یعنی یوٗت اوس تٔمِس أنٛدرٕ جاے رۄبن تھٲومٕژ اَمِچ۔ ممکن أکِس أکِس اَتھ مشکہٕ سۭتۍ اوس اکھ اکھ کَتھ آسان۔ پتہٕ کیٛاہ کرو؟ یہِ اوس خداین یِتھی لُکھ ٹھٔرمٕتۍ۔ یِمن دۄن پہلوانن ہُنٛد اوس خیبرس منٛز زیادٕ ہیبت۔ ییٚلہِ یِمن شیٚچھ سوٗزُکھ، تُہۍ کٔرِو سون اسلام قبوٗل، یِمو مون نہٕ۔ یُس نہٕ مانہِ ہا، تٔمِس سۭتۍ اوس پتہٕ پٮ۪وان تی حالات کرٕنۍ۔ تِمن سوٗزُکھ شیٚچھ، أسۍ وٲتۍ یتھ ٹایمس منٛز، یتھ ڈیٹس منٛز۔ تِم تہِ روٗدۍ تیار۔ تہٕ ییٚمہِ ساتہٕ نیرُن چھُ، علماء چھِ ونان، امہِ ساتہٕ چھُ دردِ چشم، علی مرتضیٰ سٕنٛدٮ۪ن چشمن چھُ تکلیف۔ پیغمبر چھُ أتھۍ خیالس۔ یعنی خٲبر ییٚمہِ سۭتۍ بہٕ فتح کرٕ، سُہ ٹھیٖک چھُم نہٕ۔ یِم اَتہِ پہلوان پانس ونان ٲسۍ ہمدم، یہِ چھُ اَسہِ تام، أسۍ تہِ چھِ پہلوان۔ تِم ٲسۍ واریاہ ونان، تِمو کوٚر عرض، یا نبی، وَلہٕ أسۍ گژھو، روٗزِن مولا گرِ، اَسہِ تہِ یہِ خٲبرٕچ فتح، یہِ تَگہِ اَسہِ کَرٕنۍ خٲبرٕچ فتح، روٗزِن مولا گرِ۔ پیغمبر ما کَرِ پانہٕ کَتھ، جبریٖل آو، تُلُکھ زٲنۍ تھاوُن نبی۔ تہٕ درٛاو۔ اوٚت کوٚت ٹایم آو، تہٕ لوٚگ ٹایما، یہِ ما چھِ، ژٕ کھوٚتُکھ جہازس تہٕ ژٕ ووتُکھ، یہِ ما چھِ گٲڑۍ، یہِ چھُ گُرِس کیُتھ گژھُن۔ یہِ تہِ کوتاہ جیران پکان پکان۔ بہرحال تہٕ وٲتۍ۔ اتھ اوس جھیٖل اکھ، اکھ آب، دٔریاو اکھ، اتھ اوس آب، آبٕچ چھِ ضروٗرت آسان۔ اتھ اوس کٔدل تٲرِتھ۔ ییٚلہِ یِم اوٚتن وٲتۍ، اپارِ چھُ یہِ شہر، یِم چھِ یپارِ۔ یُتھُے یِمو اتھ کٔدلس کُن اپور تٔرۍ، اورٕ درٛاے یِم، یِمو دیُت پنٕنۍ پٲٹھۍ نہر، یِتھ پٲٹھۍ مولا دِوان اوس، یِمو تہِ دیُت نہر۔ ییٚلہِ ہُم درٛاے، ییٚلہِ یِمو یِم وُچھ، یِم کٔدلہٕ اپور تٔرۍ نہٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ علماء وَنان، یِم ہسا تٔرۍ نہٕ اپور، یِمو ہُتہِ ووٚن، یہِ گٔے سٲنۍ کٲم، خٲبرٕچ فتح۔ یوٚتام 39 دۄہ گٔے ییٚتہِ۔ 39 دۄہن منٛز چھُنہٕ اَسہِ کٔدلہٕ اپور تران۔ یہِ کُس ترِ؟ ہُم چھِ نیران، یُس یعنی خٲبرُک دروازٕ چھُ، یُس اَمہِ شہرُک دروازٕ چھُ، علماء چھِ وَنان، اَتھ ٲسۍ 40 پہلوان دِوان تہِ تہٕ یَلہٕ ترٛاوان۔ گوٚو، یہِ چھُ واریاہ باریٖک اوسمُت۔ علماء چھِ وَنان، یہِ ہسا اوس 36,000 مَنہٕ وزن۔ 36,000 مَن تہِ چھُنہٕ۔ یِمن چھِ خبر، یُس یہِ دروازٕ چھُ، یہِ اوس ترٛامبُک دروازٕ، یہِ اوس نہٕ ہُمیُک کینٛہہ۔ بہرحال، 39 دۄہن چھِ أتی، وۄنۍ نبی تاجدار صلی اللہ علیہ وسلم۔ یہِ تہِ چھُ سۭتۍ یِمن لُکن منٛز۔ اتھ 40مِس شبس منٛز ووٚن أمۍ، دوٚپنکھ، پگاہ دِمہٕ علم تس، یُس چھُ ٹوٹھ خۄدایس۔ پگاہ دِمہٕ علم تس، پھیرِ نہٕ اصلا پتھ کُنہِ گزِ مالہِ۔ یہِ چھُ بیٛاکھ مرثی، یِم چھَنہٕ تۄہہِ یاد۔ صلوات۔ چھا تہٕ بوزے؟ مگر یاد نہٕ، بہٕ کیٛاہ کرٕ پتہٕ؟ پگاہ دِمہٕ علم تس، یُس چھُ ٹوٹھ خۄدایس، پھیرِ نہٕ اصلا پتھ کُنہِ گزِ۔ ییٚلہِ نبیَن اتھ 40مِس شبس منٛز یہِ ووٚن، ہُہ چھُ دپان، أمۍ ووٚن، پگاہ دِمہٕ بہٕ یہِ اسلامٕچ علم تٔمِس اَتھِ، یُس نہٕ پتہٕ واپس پھیرِ۔ ہُہ دپان، مے اَتھِ، یہِ دپان، تہٕ یہِ تۄہہِ اَتھِ چھُنا؟ 39 دۄہن چھَنا یِمنٕے۔ ہُہ دپان، مےٚ اَتھِ۔ ییٚلہِ نماز صبح ووت، اتھ پٮ۪ٹھ تھوٚو تشریف نبیَن صلی اللہ علیہ وسلم۔ روے مبارک کوٚرُن مدینہ منور کُن۔ فرماوُن، بسم اللہ الرحمن الرحیم۔ سينجلي بعظمتك يا الله، بنبوتك يا محمد صلى الله عليه وسلم، بولايتك يا علي، يا علي، يا علي۔ اللهم صل على محمد۔ خیبر کجا، مدینہ منور کجا۔ قمر چھُ مولا سُنٛد وَنان، دَپان، مےٚ ہسا دیُت مولاہن ناد، دوٚپنم، یہِ دُلدُل میون اَن یوٗرۍ، اَتھ پٮ۪ٹھ ترٛاو ژٕ زیٖن۔ مےٚ دوٚپُس، تۄہہِ چھُو نہٕ صحت، تۄہہِ چھُو تکلیٖف چشمن، تُہۍ بِہِو۔ دپان دپہِ شاہ قمرس، زیٖن کر دُلدُلس، مےٚ چھُ ژھانٛڈان رُستُم خۄداے۔ تُہۍ ما ؤنِو یہِ اَتھ مرثی کیٛاہ چھُ ناو؟ یہِ چھےٚ کَتھ، تُہۍ ما ؤنِو۔ ہے، یہِ چھےٚ کَتھ، صلوات۔ اللهم صل على محمد۔ دَپہِ شاہ قمرس، زیٖن کر دُلدُلس، مےٚ چھُ ژھانٛڈان رسوٗلِ خۄدایے۔ قمر دَپان، مےٚ اوٚن زیٖن، مےٚ ترٛوو اَتھ پٮ۪ٹھ۔ مولا تہِ چھُ اَتھ دُلدُلس کُن۔ یُتھُے مولان اَتھ راسہِ تھپھ کٔر، مےٚ ہسا وُچھِ أمِس دُلدُل سٕنٛزٕ برٛونٛہمہِ زنٛگہٕ خٲبر واژمٕژ۔ اللهم صل على محمد۔ مگر عقل ما مانہِ؟ پٔتمہِ زنٛگہِ آسہِ نہٕ مدیٖنہٕ، برٛونٛہمہِ آسن۔ یہِ کَپٲرۍ؟ یہِ مانہِ یہِ کانٛہہ نیٚبرٕ کَنہِ؟ اَسہِ چھُ یقیٖن، اَسہِ چھُنہٕ اَتھ منٛز عقیٖدٕ صحیح، مگر نیٚبرٕ کَنہِ، مگر یہِ چھُ بیٚیِس مرثی منٛز وَنان۔ دَپان، یہِ ہسا چھُ صحیح۔ یُس یہِ خلیٖفہٕ چھُنہ آسان زٔمیٖنَس پٮ۪ٹھ، خلیٖفہٕ، إني جاعل في الأرض خليفة، أمِس چھِ اتھارٹی آسان۔ یہِ دَپہِ آسمانَس وَس سا بۄن، وَسُن چھُس۔ یہِ دَپہِ زٔمیٖنَس سۭتۍ کھَس سا ہیوٚر۔ یہِ دَپہِ کوہَس وَل سا یوٗرۍ، یُن چھُس۔ یہِ دَپہِ آفتابَس وَس سا بۄن، وَسُن چھُس۔ یہِ دَپہِ ستارَن وَس، یہِ چھُنہ زٔمیٖنَس پٮ۪ٹھ خلیٖفہٕ، یہِ چھُنہ أمۍ سٕے انڈر سورُے آسان۔ خلیٖفہٕ کَتہِ چھُ؟ خلیٖفہٕ چھُ خٲبرَس منٛز، چھُنہ؟ مگر اَمہِ پَتہٕ یُس خلیٖفہٕ چھُ، سُہ کَتہِ چھُ؟ مدیٖنہٕ۔ وۄنۍ چھُ اَتٮ۪ن ڈاوُٹ مُصنِفَس۔ یونا ییٚمۍ خلیٖفَن خٲبَر یوٗرۍ کِنہٕ ہُمۍ خلیٖفَن نیوٗ مدیٖنٕے؟ صلوات۔ اللهم صل على محمد وآل محمد۔ کُن فیکوٗن گوٚو أچھ وَٹُن تہٕ مُژرُن۔ ییٚلہِ مولا ووت اَتھ کٔدلَس نِش، یِم تھٔکۍمٕتۍ چھِ 39 دۄہَن، یِمَن کیُتھ گاش آو۔ مولا کھوٚت اَتھ کٔدلَس پٮ۪ٹھ، أمۍ دوٚپ، بہٕ دِمہٕ نظرا۔ یِہنٛدِ بیٖمنہٕ یِم اَتھ، ییٚلہِ نہر دیُت مولان، أمۍ کوٚر گۄڈَے أتھۍ دروازس تھپھ، یُس 36,000 مانہٕ وزنہٕ، اَمہِ اَتھٕ لاگنہٕ سۭتۍ گوٚو یہِ سۄنہٕ سُنٛد۔ اللهم صل على محمد وآل۔ یہِ گوٚو از تِلا سۄنُے یوت۔ یِم جنگن منٛز یِوان ٲسۍ، کینٛژھا ٲسۍ اَمہِ لالچہِ یِوان، اَتہِ چھُ مالِ غنی۔ تِمو ییٚلہِ ترٛامبُل دروازٕ وُچھ، تِمو دوٚپ، ییٚمہِ منٛز یی نہٕ خاص، اگر حصہٕ یی تہِ کینٛہہ، مگر اَتھ یی نہٕ بُتھِ۔ 39 دۄہن چھِنہ أتھۍ۔ ییٚلہِ مولانا اَتھ اَتھٕ لوگ، أمۍ اوٚن یہِ کٔڑِتھ، یہِ گوٚو نہ سۄنہٕ سُنٛد۔ ہُم گٔے خۄش، دوٚپُکھ، وۄنۍ روزِ نہٕ غُربت وُربت۔ وۄنۍ وَنان نا، آ، یِمن آو بدل گارنٹی نا۔ یِمو دوٚپ، نہ سا، وۄنۍ چھُ اَتٮ۪ن یِم پنٛنٮ۪ن گاڑٮ۪ن منٛز چھِ آمٕتۍ، گاڑِ کیٛاہ آسہٕ، گُرۍ، ووٗنٛٹ، بیٚیہِ کیٛاہ؟ یِم گٔیے اَمہِ وقتٕچ گاڑِ، گٔیے نا؟ یِم گاڑٮ۪ن منٛز چھِ آمٕتۍ، مولانا روٚٹ یہِ اَتھَس کٮ۪تھ یہِ دروازٕ، یہِ چھُ ژَٹان، باسے تِتھ پٲٹھۍ یہِ خمیٖر ژَٹان چھُ نا۔ یِم پیدل چھِ آمٕتۍ، یِمن دِوان دۄیہِ لَٹہِ۔ یِم پننہِ گاڑٮ۪ن منٛز چھِ آمٕتۍ، ہُم گٔے خۄش۔ دوٚپُکھ، اَسہِ چھُ ڈبل۔ اکھ ہا اوس چالاک، أمۍ دوٚپ، ہے نا یار، یِمن دۄن وازن چھُ، یہِ حظ چھُ یِمن یَتھ أکِس گاڑِ، مےٚ حظ تھٲے خۄش۔ مضموٗن کیٖمیا وول ونان، یُس یہِ مرثی چھُنہ عام، سُہ چھُ دپان، گٔے سر کرنہِ اصحاب۔ تِم نظرِ روزنے تولنہِ نہ تولنہِ۔ ہُہنٛز زٕ تہٕ یہِ اکھ۔ گٔے سر کرنہِ اصحاب، تِم اکھ أکِس نظرِ روزنے، تتہِ ٲس نہٕ فرق سرِ سوزنے۔ یِمن دۄن تہٕ یتھ أکِس۔ ییٚلہِ مولا اوٚتن ووت، أمۍ دیُت نہرِ، ہُمن دۄن پیٚیہِ نظر، حارث تہٕ مرحبس پیٚیہِ نا۔ یِمن ییٚلہِ وُچھ، یِم وَنہِ ہاو بدل نفر، یِمو تُل کٔدلٕے تھوٚد۔ یہِ چھا اَتھ جیلس؟ یہِ چھُ وَنان مُنشی یوٗسُف، خۄدا سوٗزنَس رحمت۔ وۄنۍ کیٛاہ کَرِ؟ مگر أڑۍ چھِ اَپور تٔرۍمٕتۍ۔ یہِ نا مولا، یِم چھِنا تٔرۍمٕتۍ اَپور۔ یِمَن گٔے نا سَتھ۔ ہُمو ژھُن کٔدٕل تٲرِتھ، ہُم پھسے نا یورٕ۔ یِم کِتھۍ آسَن کھوٗژمٕتۍ؟ آ۔ کُس کَتھ اندازَس منٛز چھِ یِمو یِم مرثی ؤنۍمٕژ، خۄدا سوٗزنَس۔ دپان ادٕ ییٚلہِ وٕچھ گوٚمُت یہِ جھیٖل کوتاہ اوس سرٛوٚن؟ 40 گز۔ پناہ تہِ اوس اتھ 40۔ مگر پیغمبر سٕنٛدِ پٮ۪ٹھ چھُ قد یِہوے، یتھ چھُنہٕ ہُریمان۔ یہِ تمہِ ساتہٕ اوس تی چھُ۔ ادٕ ییٚلہِ وٕچھ فوج گوٚمُت تارِ۔ ہُمن گٔے نا اپارِ نٹھ پٲدٕ۔ وۄٹھ لایہِ تتھ جایہِ خندقس ووے۔ وٕچھ ییٚلہِ گوٚم، بس نہٕ مَدٕ کینٛہہ نہٕ سُہ تہِ۔ بس، اگر دۄہ تۄہہِ پوٚرُو نا سٮ۪ٹھاہ، خۄدا کَرِنو قبوٗل۔ اَدٕ ییٚلہِ وٕچھ فوج گوٚمُت تارِ، وۄٹھ لایہِ تتھ جایہِ خندقس ذیشان شاہ شاہ کدل چھُکھ تھوٚد تُلُن۔ أمۍ اوٚن یِہوٚے دروازٕ۔ اَدٕ رَٹہِ دَرِ خیبر۔ یِہوٚے دروازٕ اوٚن مولاہن۔ اَدٕ رَٹہِ دَرِ بردست دستی ذوالفقارے، صاحب ذوالفقارے۔ تَمہِ پٮ۪ٹھ فوج تارِ آشکارے۔ کر زور دستِ خدا۔ یُتھُے دروازٕ اَتھ جیٖلَس ترٛوو مولاہن، علماء وَنان، یہِ ژھۄٹیو، یہِ گوٚو نہٕ۔ دَپان، یہِ ہسا ژھۄٹیو تیوٗتاہ، یَتھ گُر ہیٚکہِ وۄٹھ یا اِنسان ہیٚکہِ۔ بہرحال، یہِ ژھۄٹیو۔ وۄنۍ کیٛاہ، قد چھُنا یِہوٚے، یہِ وٕنکٮ۪ن چھُ۔ یہِ کوتاہ سرٛوٚن چھُ؟ 40 گز۔ مولاہن ووٚتھ أتھۍ جیٖلَس منٛز، مگر دروازٕ چھُ اوٚنٛگُج تہِ مُبارک۔ ییٚلہِ کانٛہہ بوز چھُنہ تُلان، یہِ چھُ گۄڈٕ کھۄر دِوان، چھُنہ؟ یعنی بہٕ ہٮ۪کا یہِ، چھُنہ؟ پریشان گٔے جِن، ملک، اِنسان، سٲری چھِ پریشٲنی منٛز۔ دروازے چھُ 36,000 منہٕ، کھۄرے چھِ تہٕ کتھ۔ یِم چھِ یِمنٕے کھۄرن یِوان نظرِ۔ کم۔ ملک تہِ، اِنسان تہِ تہٕ جِن۔ دپان، اگر یہِ اونٛگجہِ تہِ مُبارکہِ پٮ۪ٹھ چھُ، بۄنہٕ کتھ پٮ۪ٹھ گژھِ؟ أتھۍ خیالس گٔے تمام کائنات۔ دپان، سُہ غُبار گوٚو نہٕ خندقس۔ وُچھ کتھ اندازس منٛز ونان۔ چھُنہ ژھۄٹیومُت؟ لیوٚکھمُت چھُ دَرِ، تُہۍ ؤنۍزِ پناہ۔ خیبرُک یِتھے پٲٹھۍ ؤنۍزِ۔ لیوٚکھمُت چھُ دَرِ پناہ خیبرُک۔ اوس درازُک بر کھۄتہٕ۔ اوس از پیٚیہِ تَمہِ أتی ژَٹٕنۍ، ہا؟ پَتہٕ یی پانَے پَرنہٕ، یی نا؟ لیوٚکھمُت چھُ دَرِ۔ ؤنِو تُہۍ، ٲس سۭتۍ أنٛدۍ أنٛدۍ نوٚم کران ژھۄپہٕ۔ تُہۍ ؤنِو، پناہ خیبرُک۔ اوس درازُک بر کھۄتہٕ اوس۔ برے ژھۄٹیو۔ وۄنۍ کیٛاہ کرو؟ سُہ بر گوٚو نہٕ خندقس برابر۔ گوٚو کوتاہ؟ گوٚو کوتاہ؟ اعجاز ید اللہ۔ خداے خدایا، معبودا، یتھ مجلس سوز پنُن رحمت۔ مجلس کرُن مجلس بابرکت۔ مجلس کرُن مجلس نورانی۔ مجلس کرُن مجلس رحمانی۔ سون سمُن قبول۔ سون پرُن قبول۔ صاحبان نذر نیاز قبول۔ خدایا، نمن جوانن کر مزید عمر عطا۔ نمن بزرگن ہُنٛد سایہِ تھاو اَسہِ موجود۔ یِمو التماس دعا، یِہٕنٛدۍ حاجات کر روا۔ مُہِمن کر آسان۔ گۄنہن کر گُزران۔ وتہِ وتہِ چھُ بیمارو بیمار۔ خدایا، کُنہِ مریض بیمارن بخش شفا۔ مدِ نظر بیمارن بخش شفا۔ دادٮ۪ن کرُکھ دوا۔ امام حسین دوا خانُک کرُکھ دوا۔ حضرت زہرا سٕنٛدِ دوا خانُک کرُکھ دوا۔ خدایا، کارن روزگارن برکت۔ زراعتن برکت۔ طالب علم کامیاب۔ سانہِ قومٕکۍ جوان کامیاب۔ ظلم ظالم فنا۔ امہِ قومُک ظلم فنا۔ وارثن ہُنٛد ظلم فنا۔ عزادارن ہُنٛد ظلم فنا۔ خدایا، ییٚمہِ جماعت ہُنٛد ظلم فنا۔ سانہِ حد کرُن سون امام ظہور۔ دیدار سۭتۍ کر سانہِ چشمہٕ پُر نور۔ سانہِ اموات اسلاف کرُن داخل جنت۔ اموات صاحب خان کرُن داخل جنت۔ اموات گام کرُن داخل جنت۔ خدایا، آقا مرحومان، مولوی مرحومان، واعظین، ذاکرین، مصنفین، پاسخان، پیشخان، ودوٕنۍ دوستدار، زیر خاک، سارنٕے ہٕنٛز قبر کر پُر نور۔ سارنٕے ہٕنٛدۍ روح کر مسرور۔ علی محمد، آل محمد، صلوات۔ دپان، سُہ بر گوٚو نہٕ خندقس برابر۔ گوٚو کوتاہ؟ گوٚو اعجاز یداللہ۔ کیٛاہ کران مولا؟ ادٕ اوس رٹان سفیٖنہ نجات، نایہِ ہٕنٛدۍ پٲٹھۍ، نایہِ ہٕنٛدۍ۔ دروازو نکھ کنارس سوٗد۔ اتھ درس منٛز انگُشت مُبارکس پٮ۪ٹھ دروازٕ تاران گۄڈٕ یپور، یہِ چھُنہ ژھۄٹومُت۔ دپان چھُکھ، کھٔسِو یتھ پٮ۪ٹھ۔ پتہٕ تاران یپور، دپان چھُکھ، کھٔسِو سا یورٕ گۄڈٕ۔ اتٮ۪ن چھُ وۄنۍ ڈاوُٹ۔ دپان، ییٚلہِ لشکر تارُن سورُے، امہِ پتہٕ توٚر نبی تاجدار۔ أمۍ ووٚنُس، دپان، مولاہن ووٚن أمِس، پکھ سا جلدی۔ یہِ ہسا چھُ بارِ نبوت۔ یہِ چھُ عام علماء ونان، یہِ چھُ کِتابن منٛز لیکھِتھ۔ یہِ چھُ کِتابن منٛز لیکھِتھ۔ مولاہن ووٚن، یعنی اوٚتام پیٚیہِ ساسہٕ بٔدۍ لوٗکھ۔ یِمن ووٚنُن نہٕ کینٛہہ، بہٕ تھوٚکُس، مگر ییٚلہِ نبی تنہٲیی منٛز توٚر، مولاہن دوٚپ أمِس، تُہۍ پٔکِو جلدی، بہٕ ہسا تھوٚکُس۔ منشی صفدر، یہِ منشی یوسف چھُنہٕ مانان۔ دپان، یہِ کیٛاہ وَنان؟ دپان، نہ، یہِ چھُنہٕ صحیح۔ یپٲرۍ چھُ ہتن کِتابن منٛز یہِ لیکھِتھ۔ مولاہن ووٚن أمِس، یا نبی، یہِ چھُ بارِ نبوت۔ یہِ چھُنہٕ کٲنٛسی حُکم۔ تُہۍ چھِو، مگر تُہۍ پٔکِو پکنس منٛز، کٔرِو تُہۍ۔ ییٚمۍ چھُنہٕ مونمُت۔ یہِ دَپان، یہِ مدیٖنہٕ پٮ۪ٹھ آو اوٗنٹنہِ پٮ۪ٹھ، تٔمِس کیٛازِ پُج نہٕ زنٛگ؟ یا گُرِس کیٛاہ تام۔ دَپان، یہِ اوس تھپھ تہِ کٔرِتھ پَکان، وۄنۍ دَپان، گوٚو اوٗنٹنی ہیوٗ۔ یہِ چھُنہٕ۔ یَپٲرۍ، یہِ بَنہِ نہٕ عٲلمَن تھی وَنُن کیٛاہ تِم لاین۔ یِمَن چھُنہٕ یہِ سبجکٹ۔ ییٚمِس چھُ بیٛاکھ۔ یہِ چھُ دَپان، نہ، دَپان، تُہۍ ؤنۍتو مےٚ، یہِ آوا مدیٖنہٕ پٮ۪ٹھ خٲبر پیدل؟ دَپان، یہِ اوٗنٹنہِ پٮ۪ٹھ آو، سُہ اوس تھپھ تھپھ کٔرِتھ پَکان، تیٚلہِ پھُٹرٲو نہٕ تٔمِس زنٛگ۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُنہٕ مانان۔ مگر یہِ چھُ پَتہٕ بیٚیِس دٔلیٖل منٛز وَنان۔ دَپان، مولاہن ووٚن أمِس، بہٕ تھوٚکُس، ژٕ پَکھ صحیح۔ دَپان، کِتھ کٔنۍ؟ دَپان، ییٚلہِ زٕ نوٗر چھِنہ رَلان، اَکھ چھُ آسان زیادٕ، بیٛاکھ چھُ آسان کَم۔ دَپان، اگر آفتابَس کُن أچھ تھاوو، آفتاب دی نہٕ أچھَن وٕچھنہٕ۔ کیٛازِ؟ اَتھ چھُ نوٗر زیادٕ۔ یَتھ اگر آفتابَس کُن أچھ تھاوو، یِم چھِ ضروٗری وَٹنہِ۔ کیٛازِ؟ یہِ چھُ اَتھ ٹَکَر واپَس۔ دَپان، ٲخٕر نبی تاجدار چھُ اعلیٰ۔ نبی چھُ اعلیٰ۔ ییٚلہِ یہِ اوٚتَن ووت، ییٚتٮ۪ن أمِس یہِ أنٛگُجہِ پٮ۪ٹھ یہِ دروازٕ، ییٚلہِ نبی اوٚتَن ووت، أمۍ دوٚپ أمِس، "پَکھ سا دٔستی۔" أمِس آو اَمہِ نوٗرُک ٹَکَر، یہِ چھُنہ ڈبل۔ ہاں؟ اگر آفتابَس کُن نٔر تھاوو یا کمر تھاوو، اَتھ کَرِ نہٕ، ما کَرِ؟ أچھَن یہِ وٕچھنہٕ دی نہٕ۔ دَپان، ییٚلہِ أمِس ٹَکَر آو، أمِس دوٚپُس، "ہے، پَکھ سا دٔستی۔" تھَکُن وَکُن چھُنہٕ یہِ مانان۔ نہ، صلوات۔ أمۍ أمۍ دوٚپ أمِس، "تُہۍ کٔرِو پَکنَس منٛز جلدی، کیٛازِ أمۍ موٗرَن کوٚر زیادٕ حملہٕ یَتھ نوٚرَس پٮ۪ٹھ۔" آ، باقٕے اگر سُہ تٔتی تہِ روزِ ہے، سۄ ٲس نہٕ دٔلیٖل تھکنٕچ۔ آ، دپان بٔرتھٕ خلقاو دستہٕ دستہٕ، یک دستہٕ، یک عنان بازو۔ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدۍ ناو، عنان بازو۔ تُہۍ ؤنِو أنٛدۍ أنٛدۍ عنان بازو۔ تاران اپور۔ تاران اپور۔ دیٖشِتھ سُہ حیرت زالہِ فلکس از حیرت از۔ روٗدۍ بازو چشمِ مہرُما۔ خدا کٔرنو قبوٗل۔ دپان تُہۍ ؤنۍ زِ تعجب کران۔ خلق ٲسۍ تعجب کران۔ خطبن ؤنۍ زِ ہیلا گٲمٕتۍ ٲسۍ یہِ صوٗرت وٕچھِتھ۔ گٲمٕتۍ ٲسۍ ہو۔ یہِ صوٗرت وٕچھِتھ گٲمٕتۍ ٲسۍ۔ یہِ ؤنۍ زِ تام سٲری۔ یِم کیٛازِ گٔمٕتۍ ہیلا؟ یِم یِوان پایَن مُبارکن نظرِ، یِمے چھِ تہٕ کتھ پٮ۪ٹھ چھِ۔ عرض کری جنابس جبرائیل خیر الانام، یا خیر الانام۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اے نبی، خدایَن سوٗزُس بہٕ یِمن لُکن، وَن، تُہۍ کمن پاین چھِو نظرِ گژھان؟ دٔپِو خلقن، یہِ دستِ قۄدرت عجیب چھا سیرے خدا، سیرے معاینہٕ کٔرِن معاینہٕ۔ دپُکھ یہِ نوٗرِ مجسم چھُ ما کُنہِ پٮ۪ٹھ نظر کرنس نظر کار۔ پاین تال پاین۔ وُچھُکھ درس منٛز برہوا۔ سون جان تِمن پاین یِم اتھ ہواہس پٮ۪ٹھ چھُ، مگر اتھس پٮ۪ٹھ چھُ 36,000 منہٕ دروازٕ۔ وُچھُکھ تہٕ درس منٛز برہوا تِتھے پٲٹھۍ عکسِ صوٗرت یِتھ عکسِ آینہٕ چھُ منٛز مصنف دپان، گوٚو یہِ چھُ طاقت مولاہس۔ کیٛاہ؟ اکھ چھُ دروازٕ، بیٚیہِ چھُ پایہِ مُبارک ہواہس منٛز۔ دپان، یوٗت چھا؟ دپان، وۄنۍ ونہٕ ہا بہٕ مولا، ژٕ ما چھُکھ تھوٚکمُت زیادٕ؟ دپان، سُہ کتہِ کرِ؟ بہٕ چھُس تھوٚکمُت۔ مگر دپان، اکہِ ساتہٕ ووٚنُن بہٕ تھوٚکُس۔ بہٕ ونہٕ ہا مولا، ژٕ کتٮ۪ن تھوٚکُکھ؟ دپان، بہٕ ہسا اوسُس یِمن پننٮ۪ن بازوَن نظر کران۔ بہٕ ہسا تھوٚکُس نہٕ کُنہِ جایہِ، مگر بہٕ تھوٚکُس ییٚلہِ حضرت عباس مےٚ وُچھ پتھر۔ اَمہِ ساتہٕ تھوٚکُس۔ کیٛازِ پتھر گاش چھُ گاش تھاوان۔ خبرا ووٚنمو وۄنۍ زُو، روٗزِو کۄٹھٮ۪ن۔ دپان افسوس پھوٚر تس دستِ خۄدایس۔ للہٕ ؤنۍ زِ دستگاہ کربلایہِ زِ اے شیر چھا زیر یِوان۔ افسوس پھوٚر تس دستِ خۄدایس کربلا دستگاہ۔ افسوس پھوٚر تس دستِ خۄدایس کربلا۔ للہٕ ؤنۍ زِ دپان شیر ٲسِتھ ییٚلہِ کوٚرہوس اتھ عباس۔ عباس ناوس لگے۔ ہاے عباس میون۔ ییٚلہِ کوٚرہس اتھ وار خانہٕ والہِ۔ کوٚر جدا عباس۔ عباس۔ آ، تھوٚک شیرِ خۄدا۔ ہے، پَلاے لوٚگو، پَلاے لوٚگو، بس۔ بس، بس، بس۔ ییٚلہِ کوٚرہس اتھ وار۔ ودان یِمن کُلٮ۪ن باب لوٚگ یا پوترو۔ نہ ودان آسہِ ہے نا۔ ہے مول، مول وُچھان گوٚبرِس نرِ ژٔٹِتھ۔ آ، یِمن نرٮ۪ن باب لوٚگ یا عباس میون۔ خدایا، شفیع جناب عباس، بیمارن شفا، دادٮ۪ن دوا۔ چھا کانٛہہ یتھ منٛز حاجت مند؟ آ، حضرت عباس چھُنا باب الحوائج۔ یہِ چھُنا بوزان؟ ہے، ودن وول چھُنا بوزان؟ ییٚلہِ کوٚرہس اتھ وار۔ مرگن زیرُن میانہِ پان۔ سگا نا دو پوٚتُس دَہ چھُنا گاش۔ ییٚلہِ کوٚرہس اتھ زیر آمُت زیر۔ زیر آمُت زیر۔ یِتھَے بلاے لوٚگمُت۔ پتھر بلاے لگے۔ بہٕ وَنے زُو، بہٕ وَنے زُو، وۄتھ، وۄتھ، بیٚہہ نہ۔ کیٛاہ کران چھِ؟ آ، مےٚ نرِ تھچہِ نا پوترو۔ آ، زیرا عباس میون۔ ییٚلہِ کوٚرہس اتھ وار۔ کٔرِو وۄنۍ بہٕ وۄزُل تُہۍ تہِ بیٚیہِ۔ ییٚلہِ کوٚرہس اتھ وار۔ 36,000 منہٕ دروازٕ۔ آے افسوس پھوٚر تس دستِ خدایس، دستگاہ کربلا۔ بچس، سُہ روزِ یِژھ۔ حضرت عباسس کرِ کُلٮ۪ن ڈیکھ۔ ہے، یِمن نرٮ۪ن ہا کرٮ۪س ڈیکھ۔ پننہِ نرِ روزٮ۪س نا بحال۔ کوٚرہس اتھ واریاہ۔ بس، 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 پڑھائی لگے، پڑھائی لگے۔ کیٛاہ کران شیرِ خدا، کیٛاہ کران شیر؟ اوس نہٕ سُے شاہ خبر کُشا خٲبرُک دروازٕ۔ اوس نہٕ سُے شاہ۔ پوشان ییٚمِس پرس پٮ۪ٹھ۔ ییٚلہِ یہِ مول بوزان گوٚبرٕ سُنٛد مُصیٖبت، یہِ چھا قرار گژھان؟ اوس نہٕ سُے شاخ پر کُشا۔ ییٚمِس پرس آ پترو۔ تنوٗرس منٛز چھُکھ پترو۔ کُلِس پٮ۪ٹھ چھُکھ پترو۔ کُلِس پٮ۪ٹھ چھُکھ پترو۔ اوس نہٕ سُے شاخ پر کُشا۔ ییٚمِس پرس أتی بِہِتھ، أتی، أتی۔ اَتٮ۪ن کَنہِ یِوان۔ پترو ویران، یہِ کٔمۍ کوٚرُم خان؟ یہِ کٔمۍ کوٚرُم خانس؟ یہِ کٔمۍ کوٚرمُت میٲنِس خانس؟ یہِ کٔمۍ کوٚرُم خان؟ یہِ کٔمۍ کوٚرُم خان؟ اوس دربدر میانہِ خاندارٕ۔ ہبا وَن تام تاثیردارے، بہٕ کتہِ لاگے تاثیر۔ بہٕ واتہٕ کربلا کِنہٕ تنوٗرس منٛز، کِنہٕ کُلِس نِش، کِنہٕ تٔشنہِ پٮ۪ٹھ، کوٚتن گژھٕ؟ مگر اتھ دروازس نِش أتی۔ کیٛاہ چھُس دپان؟ اوترٕ دیُتم، اے حسین، ژےٚ چھے نہٕ از روے حیا مےٚ سۭتۍ کتھٕے کٔرمٕژ۔ سُہ اوسُے حیا گژھان۔ بہٕ چھُسے ژےٚ ناد ناد دِوان۔ ژٕ اوسُکھ آسان مےٚ یِژھ پٲٹھۍ ونان نہٕ کِہیٖنۍ۔ ژےٚ اوسُے حیا گژھان۔ از دیُتم اکُے آو۔ اے، دِتھ نا مےٚ اورَے آو۔ دیُتم اکُے آو۔ حیا کورِ مٲلِس مٲلِس۔ دۄکھ لد مٲلِس روشان چھا۔ اوترٕ بہٕ کوٚت کوٚت واتہٕ۔ بہٕ کوٚت کوٚت واتہٕ۔ ژےٚ چھہے کٔرمٕتۍ کُنہِ سٕے شہیدس پانٛژھ مزارٕ۔ ہبا وۄتھ یہِ ییٚتہِ مدنس لارے، کِنہٕ بدنس اے، مےٚ دیُت آلوا، ژٕ چھُکھا ییٚتی برس اویزان کِنہٕ کتٮ۪ن چھُکھ؟ مےٚ وَن، بہٕ کوٚت گژھٕ؟ آ پوترو، کِنہٕ گژھٕ نِش تونوٗرس؟ کِنہٕ گژھٕ نِش تونوٗرس؟ وۄتھُر ہوے ییٚتہِ وۄتھُر۔ جاے نمازو امامس سوٗرُک جاے نمازو۔ مےٚ چھا توٚتُے گژھُن؟ چھوکہٕ ہوے سورے نوٗرس۔ ژےٚ چھوکہٕ ہوے سورے نوٗرس۔ سوٗر کوفُر کنہِ۔ ریشہِ چھتہِ میانہِ۔ نمازو پیش نمازو۔ آ، مےٚ ووٚن پان لٔگۍ نہٕ۔ کِنہٕ گژھٕ نِشہِ تتھ کُلِس، کِنہٕ گژھٕ نِشہِ کُلِس تل تٔتھۍ کُلِس۔ شہبازو، یتھ پٮ۪ٹھ گۄڈٕ ہوٚت میانہِ ہے، چون باب چھا تھوٚکمُت زانٛہہ؟ سوٗرِم حبہ ترٛاوان، ژھانٛڈان مےٚ یہِ۔ بنوازو عباس علی۔ آز تھوٚکُس۔ وۄنۍ کیٛاہ کران؟ تُہۍ دِژ کان۔ کیٛاہ چھُس وَنان؟ اوترٕ بہٕ چھُس نا ژےٚ پتہٕ پکان۔ وۄنۍ آسکھ ژٕ دپان، بابے اوس ییٚتی، یہِ کوٚت گوٚو؟ یے وُنی اوس ییٚتی، یہِ کوٚت گوٚو؟ مےٚ چھِنہ پٮ۪وان کورٮ۪ن تہِ نظر۔ تِم چھَم نہ پکان۔ مےٚ ما گژھِ ملال گژھُن کٲنٛسہِ۔ آہ، میون جان فدا۔ اوترو بابا کوٚر سَے کربلا۔ کورِ مٲلِس کتہِ چھِ نِندٕر یِوان پوٚترو؟ کورِ مول کتہِ چھُ شۄنٛگان پوٚترو؟ کورِ مٲلِس کتہِ چھُ آرام یِوان پوٚترو؟ یہِ کیٛاہ گوٚو وَنُن؟ بابا کوٚر سَے کربلا۔ اوترو چھُ سَے نہٕ راتس کران اکھ زُلال۔ تُہۍ ؤنۍ زِ شاہ، چھُس راتھ کیُتُے واتان۔ مےٚ زٕ کھۄلہِ سُہ نیران۔ اکھ جوانا روزِ تام۔ بہٕ وٕچھٕ کوتاہ ٹوٹھ چھُ جناب آسان۔ بابا کوٚر سَے نا سیٖنہ وٲجِتھ کربلا۔ حسین کران اکھ زُلال۔ بابا چھُس راتھ کیُتُے واتان۔ مےٚ چھُنہ کورٮ۪ن پٮ۪وان نظر۔ کورِ مٲلِس چھا نیٚنٛدٕر یِوان؟ سُہ کَتہِ شۄنٛگہِ؟ میٛانٮ۪ن کورٮ۪ن۔ آے خۄداے۔ میٛانٮ۪ن کورٮ۪ن کیٛاہ ثنا پیش آ۔ بَلاے لَگاو أکِس رٮ۪تَس بیٚیہِ پَتھر، بَس مےٚ چھِ ترٛےٚ بنٛد وَنٕنۍ بَس۔ خۄدایا شفیع، بابا کوٚرسَے کربلا۔ چھُسَے نہٕ کران اکھ زُلا۔ چھُس راتھ کیُتھُے واتان۔ بہٕ چھُس دَپان میٛانٮ۪ن کورٮ۪ن۔ اے خۄداے، اے خۄداے۔ کیٛاہ پیش آ۔ تِم کوٚت؟ کیٛاہ کرِ بی زینب لٔجمٕژ چھم اتہِ لٔجمٕژ۔ آمن کیٛاہ کرِ مےٚ چھُنا پٮ۪وان گژھُن۔ کیٛاہ کرِ بی زینب لٔجمٕژ چھم اتہِ لٔجمٕژ۔ آ پوترو، سۄین یزدان روزِ بیوان خٲر، میٲنۍ مٲر سۄ کوٗر میٲنۍ۔ شاعر شاہ۔ یزدان روزِ دیوان خٲر، مٲر سۄ کوٗر۔ شامن شاعری۔ آ پوترو۔ چھَس سۄ چٲنۍ اَڑٕ کٔج، یۄس یہِ چٲنۍ کوٗر چھَنا سکیٖنہ۔ آے خۄدا۔ آے۔ میٛانہِ کورِ تھپھ کٔرِتھ۔ زینبس چٲنۍ کوٗر تھپھ کٔرِتھ۔ چٲنۍ سکیٖنہ میٛانہِ کورِ۔ چھَس سۄ چٲنۍ اَڑٕ کٔج۔ جدی ہو دامن رٹان دامن۔ دپان چھس پۄپھ جدی۔ یاد سٲنۍ کوٚت ژٔج۔ اکھ کورِ وول اکھ حیا تازی۔ حیا کوٗر گژھٮ۪س بجہِ۔ دپان چھَس، یاد سٲنۍ کوٚت ژٔج۔ اَسہِ خامن شُرٮ۪ن۔ یاد سٲنۍ کوٚت ژٔج اَسہِ۔ دپان چھَس سۄ تہِ ما لٔج شام کٮ۪ن تہٕ کوٚت۔ ہاے، ہاے۔ بار۔